او بنا وۄتھے نہٕ تھوٚد، او مےٚ لوٚگُے کمرس، او مےٚ لوٚگُے ٹِن کلس تہِ، او۔ ہے وۄتھ وۄنۍ تھوٚد یار، ادا شیرٕ بلاے، ادا ؤدِو معٲفی، ادا مےٚ تہِ دِ ژٕ واپس لتھ یار، بہٕ بس بیٚیہِ کتہِ۔ او بنا وۄتھے نہٕ تھوٚد، او ژےٚ وَنے بہٕ مٲرِتھ، او ژےٚ تُلناوے بہٕ دٮ۪ل چوب بیٚبی، او ژےٚ ہاوے بہٕ، او۔ ژٕ کٔڑتھا مےٚ لتھ، ژٕ دِتھا مےٚ لتھ، ژٕ دِتھا مےٚ دۄب، ژےٚ ہاوے بہٕ۔ السلام علیکم۔ ہے دوست، مےٚ چھا ٹھیٖک؟ ہے کیٛاہ سا چھُو کران؟ ہے یہِ کیٛاہ باسان؟ ہے دوست، دوست باسان۔ وۄتھ تھوٚد میون جِگر، وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ تھوٚد، سردی چھِ واریاہ زیادٕ، وۄتھ تھوٚد۔ ہے أمۍ دِژ مےٚ لتھ، ہے مےٚ حظ گوٚو کمرس، ہے بہٕ حظ چھُس شِکان، ہے بہٕ حظ تَلہٕ ژٕ وۄتھ تھوٚد جِگر میون، تَلہٕ وۄتھ ژٕ تھوٚد، بہٕ وٕچھِ کیٛاہ دٔلیٖلہ چھِ۔ ہے شاباش، ویری گُڈ۔ وۄتھ ژٕ تھوٚد، وۄتھ جِگر میون۔ اَن سلام مےٚ سۭتۍ۔ ویری گُڈ، ویری گُڈ۔ وَن جِگر میون، کیٛاہ دٔلیٖل چھِ؟ ہے، أمۍ حظ ووٚن مےٚ، ژےٚ چھی شٔٹی کٔرِتھ۔ مےٚ حظ ووٚن أمِس، دوٚپمَس، ژٕ کیٛازِ چھُکھ مےٚ ٹٲسنہٕ بٲزی کران تہٕ ژےٚ تہِ چھی آسان شٔٹی کٔرِتھ۔ أمۍ حظ دِژ مےٚ اورٕ لَتھ، بہٕ حظ پیوٚس ؤسِتھ۔ مےٚ حظ لوٚگ کمرَس پانَس۔ بوز او جگو، او لڑٲے نہ پَزِ نہٕ کَرٕنۍ جگو۔ اَسہِ چھِ گۄناہ، واریاہ زیادٕ گۄناہ چھِ یہِ۔ کٔرِو اَکھ أکِس سۭتۍ نالہٕ موت، پٔکِو، پٔکِو، لڑٲے نہ پَزِ نہٕ تھاوٕنۍ، پٔکِو جِگر میون۔ او میون یار ہا شیر، ہے مےٚ دیٖزیو معٲفی یار، مےٚ دِژ مےٚ ژےٚ لَتھ، ہتا معٲفی ہا گٔے، معٲفی ہا گٔے۔ پٔکِو جِگر میون، بہٕ وَنمو تۄہہِ کَتھ اَکھ، تُہۍ بوٗزِو غورٕ سان، بوٗزِو تُہۍ دۄنوَے۔ وَن حظ ہے، وَن حظ الطاف صٲب، أسۍ حظ بوزو، دۄنوَے حظ بوزو أسۍ، دِل چو رگو سۭتۍ حظ بوزو۔ وٕچھ جِگر میانیا، بوز، 2023 ہا درٛاو، وۄنۍ ہا یہِ 2024 کٔرِتھ۔ ژےٚ چھیا پتہ مےٚ کَمہِ چیٖزُک چھُ افسوٗس؟ کَمہِ چیٖزُک حظ چھُو تۄہہِ الطاف صٲبا، کَمہِ چیٖزُک چھُو تۄہہِ؟ بوز، 2023 ہا درٛاو، وۄنۍ آو 2024 ہا چھُ یِنہٕ وول۔ مےٚ چھُ ییٚمہِ چیٖزُک افسوٗس کہِ آیا یہِ زندگی کیٛاہ میٛانہِ خٲطرٕ بہتر آسیا یہِ 2024 کِنہٕ نہ؟ 2023 ہا گُزریو، 2023 ہا گُزریو، وۄنۍ وٕچھو 2024 چھُ یِنہٕ وول۔ اہن حظ، تہِ حظ چھِ پوٚز کَتھ، 2023 حظ مۄکلیو، وۄنۍ حظ چھِ پَتہٕ کٲلۍ کٮ۪تھ 2024 یِنہٕ وول۔ تہٕ خاص کیٛاہ میسیجا چھِ اَمِچ اَسہِ؟ بوزٕ جِگر میٛانہِ، افسوٗس چھُ ییٚمہِ چیٖزُک کہِ 2023 ہا درٛاو، یہِ نہ درٛاو نہٕ ؤری، یا ووٚتھ سٲنۍ زندگی یہِ اَکھ ؤری۔ یہِ زندگی، یہِ چھِ غلط تھوٚمُت اَسہِ یاد۔ پَتہٕ چھِ أسۍ مَناوان سالگِرہ، پَتہٕ چھِ أسۍ مَناوان 2023ٕچ پارٹی، 2024 ہسا آو۔ دراصل ووٚتھ یہِ سٲنۍ زندگی۔ اور تِم تہِ چھِ لوٗکھ وٕنکیٚنَس، یِم وَدٕ وَدٕ آسَن کَران، دَپان آسَن، خۄدایا، اَسہِ نہ تٔجی نہٕ 2023س منٛز چٲنۍ کٲم کَرٕنۍ کِہیٖنۍ۔ خۄدایا، چٲنۍ بنٛدٕ نہ تٔگۍ نہٕ اَسہِ ژےٚ سۭتۍ رَلاوٕنۍ کِہیٖنۍ۔ اس لیے بوز کَتھ، وٕنہِ تہِ چھِ موقعہٕ، وٕنہِ سۄدرو ہمیشہ۔ اہن حظ، تہِ حظ چھِ پوٚز کَتھ۔ اَسہِ حظ پَزِ نہٕ مَناوٕنۍ یِم کِہیٖنۍ۔ اَسہِ حظ پَزِ نہٕ مَناوُن یہِ ؤری مۄکلُنُک جشنہٕ کِہیٖنۍ۔ اَسہِ حظ پَزِ پَکُن دیٖنِ اِسلامَس پٮ۪ٹھ ہر وقت، کیٛازِ اِنسان حظ چھِ کمزور۔ کۭتیٛاہ اِنسان حظ آے وٕنیُک تامَتھ۔ الطاف صٲب، ژٕ حظ چھُکھ پوٚز وَنان۔ بوز جِگر میون، 2024 چھُ یِنہٕ وول۔ بلکہِ یاد کرو مےٚ کۭتیٛاہ گۄناہ گٔے یَتھ منٛز اور نیکی کۭژاہ کٔر مےٚ یَتھ منٛز۔ بلکہِ یہِ تہِ کرو یاد کہِ 2024 گژھِ یُن انشاءاللہ۔ یہِ ؤری گژھِ میٛانہِ خٲطرٕ سُہ ؤری یُن کہِ بہٕ گژھٕ پوٗرٕ پوٗرٕ پکُن دیٖنَس پٮ۪ٹھ۔ کرٕ بہٕ انشاءاللہ۔ پوٗرٕ پکو أسۍ 2024س منٛز دیٖنِ اسلامس پٮ۪ٹھ۔ اور یاد کرو کہِ یہِ گوٚو پتھ کُن، تہِ گوٚو پتھ کُن۔ خۄدایس بٕتھِ کنہِ ودو، دپس، خۄدایا، 2023 ہا درٛٲے، مےٚ نہ تٔجی نہٕ اَمہِ ؤریِچ تِتھ پٲٹھۍ خدمت کرٕنۍ کینٛہہ، یِتھ پٲٹھۍ کرُن اوسُم۔ یا ووٚتھُے یہِ ؤری میٛانہِ زندگی، اور مےٚ کٔرۍزِ معاف، یِتھ پٲٹھۍ ژٕ پننٮ۪ن نیک بندن اوسُکھ معاف کران۔ ہاں، بیٚیہِ آسو نہٕ أزکہِ پٮ۪ٹھ لڑٲے جھگڑٕ کران کِہیٖنۍ، بیٚیہِ پکو نہٕ مغربی تہذیٖبس پتہٕ پتہٕ کِہیٖنۍ، کیٛازِ کٔشیٖر چھِ پٮ۪روٲر، أسۍ چھِ تَوَے بٔچِتھ۔ کرو تیٚلہِ جِگر میون انشاءاللہ۔ آ، بہٕ نیرٕ وٕنکیٚس، تُہۍ بِہِو خۄدایَس حوالہٕ۔ تہٕ تُہۍ یار زٕ ٲسِو، مےٚ چھُ وٕنکیٚس دوٗر واریاہ سٮ۪ٹھاہ گژھُن۔ ادا بِہِو وۄنۍ خۄدایَس حوالہٕ، بِہِو بہٕ درٛامُس۔ وَلہ نیرٕ وۄنۍ مُنا، وَلہ پَکھ وۄنۍ ژیر گوٚو گَرٕ۔ الطاف صٲبَن تہِ وَنہِ وۄنۍ کَتھ وۄنۍ کینٛہہ واریاہ خاص کَتھ۔ ہے، کیٛاہ وَنَے ژےٚ بہٕ یار میٛانہِ، مےٚ لوگُن أچھ وَسُن وۄنۍ أچھَن منٛز۔ بہٕ چھُس دَپان خۄدایا، یہِ زندگی ہا لٔج مۄکلٕنۍ سٲنۍ۔ بے شک، اور اَسہِ کیٛاہ بُتھ ہاوَے ژےٚ پَگاہ؟ ماہِ رمضان تہِ چھُ یِنہٕ وول۔ کیٛاہ پَتہ توٚتامَتھ کُس آسہِ، کُس نہٕ آسہِ۔ لیکن میٛانہِ یارا، اَکھ چیٖز تھٲیزِ یاد، عبادت کٔرۍزِ وۄنۍ خوٗب، کیٛازِکہِ زندگی پٮ۪ٹھ چھُے نہٕ بروسہٕ کِہیٖنۍ۔ پَکھ وَلہ وۄنۍ نیرو گَرٕ ژٕ دورٕ۔ پَکھ جلدی پَہمَتھ، شۄٹھے آے وَلہ۔